ببن پوٚر نہٕ زٕہٕنۍ قرآن، مٔرِتھ کروس 40 مولوی صٲب کھڑا، 10,000 رۄپیہِ عٲلی شان مہراز دعوت کھیٛاناوکھ، نہ، ییٚتہِ چھُ بِہُن، أمِس چھُ قرآن پرُن۔ یہِ قرآن چھُنہٕ أمِس اِنسانس کِہیٖنۍ کران۔ خواب چھُ یِمو وادیو منٛز گژھِ واپس نیرُن، یِمو منٛز گژھِ پان کڑُن۔ اَسہِ چھُ تھوٚومُت أتھی پٮ۪ٹھ۔ مَرو، پَتہٕ پَرناوَن قرآن، پَتہٕ سوزَن فاتحہ، یہِ چھِنہٕ فاتحہ واتان۔ واتہِ کَس؟ ییٚمۍ سٕنٛز سٲرٕے زِندگی قرآنَس خلاف کران کران گُزرِ۔ ییٚمۍ سٲرٕے زِندگی پَنٕنۍ گُزٲر قرآن چٮ۪ن احکاماتَن لَتہٕ موٚنٛڈ کران کران۔ أمِس اِنسانَس کَرِ قرآن پَتہٕ شفاعت؟ أمِس اِنسانَس واتیا پَتہٕ کٲنٛسہِ ہُنٛد پوٚرمُت فاتحہ؟ أمِس اِنسانَس واتیا فٲیدٕ اَمہِ قرآن پَرنُک کِنہٕ نہ؟ ہرگز واتٮ۪س نہٕ۔ قرآن چھُ اللہ تعالیٰ سٕنٛز رز۔ طرفہ بید اللہ، ییٚمیُک اکھ کنارٕ اللہ تعالیٰ سٕنٛدِس دستِ مُبارکس منٛز چھُ۔ وطرفہ بأیدیکم، بیٛاکھ اَنٛد چھُ اَمیُک تۄہہِ اَتھس منٛز، تٔمِس اِنسانس یُس یژھِ تھپھ کرُن۔ تٔمِس اِنسان سٕنٛدِس اَتھس منٛز یُس قرآن پاکس مضبوٗطی سان تھپھ کرِ، یُس نہٕ اَتھ کُن وٕچھِ، یُس نہٕ اَتھ زانٛہہ مٕژرایہِ، یُس نہٕ اَتھ زانٛہہ گردی تُلہِ تھوٚد، یُس نہٕ اَتھ زانٛہہ گِلافہِ منٛز کَڑِ، یُس نہٕ اَتھ زانٛہہ پِرٕ کُٹھِ منٛز نٮ۪بر کَڑِ، تٔمِس خٲطرٕ چھُنہٕ، تَس چھُنہٕ یہِ طرفہ بأیدیکم۔ طرفہ بأیدیکم گوٚو تَس اِنسانَس یُس أمِچ تِلاوت آسہِ کران، یُس اَتھ سمجھنٕچ کوٗشِش آسہِ کران، یُس اَتھ پٮ۪ٹھ عمل آسہِ کران، یُس اَمیُک پیغام بیٚکِس اِنسانَس تام واتناونٕچ کوٗشِش آسہِ کران، اور یُس اَتھ نفاذ خٲطرٕ کھڑا آسہِ گژھان پنٛنِس سماجَس، پنٛنِس سوسایٹی منٛز۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله ولا نبي بعده. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا آمنوا بالله ورسوله والكتاب الذي نزل على رسوله والكتاب الذي أنزل من قبل، ومن يكفر بالله وملائكته ورسله واليوم الآخر فقد ضل ضلالا بعيدا. وعن مالك أنه بلغه أن رسول الله صلى الله عليه وسلم قال: تركت فيكم أمرين لن تضلوا ما مسكتم بهما، كتاب الله وسنته. وعن سعيد بن أبي سعيد رضي الله عنه قال: خرج علينا رسول الله صلى الله عليه وسلم فقال: أبشروا، أبشروا، أليس تشهدون أن لا إله إلا الله وأني رسول الله؟ قالوا: نعم. قال: فإن هذا القرآن سبب طرفه بيد الله وطرفه بأيديكم، فتمسكوا به فإنكم لن تضلوا ولن تهلكوا بعده أبدا، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما والحقنا بالصالحين، آمين يا رب العالمين. خوار از مهجور قرآن شدی، خوار از مهجور قرآن شدی، شکوه سنج گردش دوران شدی. ای چون شبنم بر زمین افتنده، در بغل دار کتاب زندگی. معزز بزرگ حضرات، عزیز سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ سُنٛد چھُ بے پناہ تہٕ بے پایہ شُکر و احسان، ییٚمہِ رۄبِ کائناتن أسۍ یتھ بابرکت رٮ۪تس منٛز باصحت و سلامت تھٲے اور اَسہِ بخشُن توفیق اَکہِ عظیٖم فریضہٕ چہِ ادائیگی ہٕنٛدِس سلسلس منٛز روٗدۍ أسۍ سٲرسٕے رٮ۪تس کمر بست۔ اَسہِ کٔر حسبِ استطاعت کوٗشِش اللہ تعالیٰ سٕنٛدِس اَتھ حُکمس پٮ۪ٹھ لبیک کٔرِتھ اَتھ عملی صوٗرت، عملی جامہٕ پہناونس۔ اللہ تعالیٰ تھٲیِن یہِ سٲرٕے کوٗشِش قبوٗل۔ اللہ تعالیٰ تھٲیِن یہِ روزٕ درنہِ قبوٗل۔ یَتھ منٛز یُس تِلاوت گٔے، سُہ تہِ تھٲیِن قبوٗل۔ یَتھ منٛز یِم صدقات خیرات آیہِ کرنہٕ، سُہ تہِ تھٲیِن پننِس بارگاہَس منٛز قبوٗل۔ اور اگر کُنہِ جایہِ اَسہِ، اور یقیناً سہو خطا چھِ اِنسانَس گژھان، اگر کُنہِ جایہِ اَتھ فرضٕچ ادایگی منٛز کانٛہہ سہو خطا اوس سپدیومُت، اللہ تعالیٰ کٔرِن تَتھ درگُزر، اللہ تعالیٰ کٔرِن تَتھ معاف۔ ماہِ مُبارکُک تعلق، اَمِچ عظمت تہٕ فضیلت، اَمِچ بُزرگی تہٕ برتری، اَمیُک باقین رٮ۪تن یا باقین ایامن منٛز، ییٚمہِ کٮ۪ن ایامن ہٕنٛز فضیلت، یہِ بوٗز اَسہِ واریاہ پھِرِ۔ اَتھ چھُ اکھ تہٕ وٲحد وجہ صرف نزوٗلِ قرآن، اللہ تعالیٰ سٕنٛز ٲخری کِتاب، یُس اِنسانیت کہِ ہدایتہٕ خٲطرٕ محمد عربی صلی اللہ علیہ وسلمن پٮ۪ٹھ نٲزِل آیہِ کرنہٕ بذریعہ حضرت جبریل علیہ الصلوۃ والسلام۔ یُس آیت مبارکہ مےٚ تلاوت کٔر، سورہ نساء، آیت نمبر 136۔ اتھ سۭتۍ آیہِ موطا امام مالک، حدیث نمبر 2618، اور صحیح ابن حبان، حدیث نمبر 354۔ یہِ چھُ علامہ شیخ البانی علیہ رحمن سلسلۃ احادیث صحیحس منٛز تہِ یہِ حدیث شریف أنمٕژ دۄن جاین، حدیث نمبر 14 تہٕ حدیث نمبر 713۔ اللہ تعالیٰ ہن بنوو انسان، بحیثیت اشرف المخلوقات آو انسان یتھ زمینس پٮ۪ٹھ تراونہٕ، یہِ غرض تہٕ مقصد ہٮ۪تھ کہِ وما خلقت الجن والانس الا لیعبدون۔ اللہ تعالیٰ چھُ فرماوان، مےٚ کٔر جِن و اِنس پٲدٕ صرف تہٕ صرف ییٚمہِ غرضہٕ، یِم کرن میٲنۍ عبادت، یِم کرن میٲنۍ فرما بردٲری، یِم کرن میٲنۍ اتباع تہٕ پیروی، اور پنٕنۍ یہِ مہلت یِمن عطا آیہِ کرنہٕ، مختلف انسانن مختلف عمر، یِم کرن اتھ سٲرسٕے عمرِ ہٕنٛدِس حصس منٛز اللہ تعالیٰ سٕنٛز اطاعت اور اللہ تعالیٰ سٕنٛدِس حُکمس پٮ۪ٹھ پرٛٮ۪تھ تَمہِ چیٖزٕچ اطاعت تہٕ فرما بردٲری، ییٚمیُک حُکم اللہ تعالیٰ دِوان آسہِ۔ آیت مبارکہ چھِ، یا ایھا الذین آمنوا، اللہ تعالیٰ کران اَسہِ مُخاطب، یِمو اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ایمان اوٚنمُت چھُ، یِمو اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ اللہ تعالیٰ پنُن رب، پنُن معبوٗد، پننہِ خالق حقیقی، پنُن مالک حقیقی اور پنُن حاکم حقیقی تسلیٖم کوٚرمُت چھُ۔ ترٛٮ۪نوٕنی صوٗرتن منٛز چھِ اللہ تعالیٰ آسان یِم حیثیات تسلیٖم کرنہِ۔ یِمنٕے اِنسانن چھُ اللہ تعالیٰ مُخاطب کران، یا ایھا الذین آمنوا۔ یہِ خطاب چھُ بذات خود اکھ اعزاز اکھ أکِس اِنسانس۔ یہِ خطاب چھُ أکِس کلمہٕ گو اِنسانس بذات خود تکریم۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ عزت افزٲیی۔ کیازِ؟ یا ایھا الذین آمنوک مُخاطب چھِ حضرت ابو بکر صدیق رضی اللہ عنہ پننِس وقتس منٛز۔ لہذا یا ایھا الذین آمنوک مُخاطب چھُ وٕنکٮ۪ن کِس وقتس منٛز، یہِ آسہِ عبدالغفار تہِ، یہِ آسہِ عبدالستار تہِ، یہِ آسہِ بشیر احمد تہِ، یہِ آسہِ نذیر احمد تہِ۔ یہِ خطاب چھُ کران یِمن ژۄنوٕنی اِنسانن أکسٕے صفس منٛز کھڑا۔ اللہ تعالیٰ سٕنٛدٮ۪ن نظرن منٛز یا ایھا الذین آمنوا کہِ حیثیت، یا ایھا الذین آمنوا کہِ حوالہٕ حضرت ابو بکر صدیق، حضرت عمر فاروق اور أزکہِ دورُک مُسلمان ییٚمۍ شعوٗر کہِ بیدٲری سان وژھِ وٲنٛجہِ آسہِ کلمہٕ قبوٗل کوٚرمُت، یِم چھِ أکسٕے صفس منٛز۔ گوٚو، یہِ چھُ بذات خود اکھ اللہ تعالیٰ سٕنٛدِ طرفہٕ أمِس اِنسانس عزت افزٲیی۔ یہِ چھُ أمِس اعزاز اکھ یُس أمِس پنُن رب بخشان چھُ۔ اللہ تعالیٰ ہن بنوو یہِ اِنسان، بنووُن کٕمن چیٖزن ہُنٛد؟ اگر أسۍ پننِس پانس پٮ۪ٹھ غور و فکر کرو، پننِس وجوٗدس پٮ۪ٹھ، یتھ پٮ۪ٹھ اللہ تعالیٰ بار بار قرآنِ پاکس منٛز غور کرنٕچ دعوت دِوان چھِ، اتھ خٲطرٕ چھُنہٕ میڈیکل ساینس پرُن کینٛہہ، اتھ خٲطرٕ چھُنہٕ ڈاکٹر بننٕچ ضروٗرت کینٛہہ۔ یہِ ہیٚکہِ اکھ عام اِنسان پننِس وجوٗدس پٮ۪ٹھ پانے غور و فکر کٔرِتھ۔ یہِ وجوٗد چھُ آسان دۄن چیٖزن ہُنٛد مِکسچر اللہ تعالیٰ ہن بنوومُت۔ اتھ منٛز چھُ جسم، یُس کینٛہہ أڈجہِ، ماز اور خوٗنس پٮ۪ٹھ مشتمل چھِ، مگر اتھ سۭتۍ سۭتۍ یُس اتھ حرکت دِوان چھِ، رواں دواں تھاوان چھِ، زندگی ہُنٛد یُس اتھ حرارت تہٕ گرماہٹ منٛز دوڑاوان چھِ، اتھ چھِ أسۍ روح ونان۔ دۄنوٕنی چیٖزن ہُنٛد تعلق چھُ دۄن الگ الگ سمتن سۭتۍ، دۄن الگ الگ جہتن سۭتۍ۔ جسم آو تخلیٖق کرنہٕ زٔمیٖن چہِ میٚژِ منٛز۔ جسمٕچ تخلیٖق سپدے یہِ میٚژِ سۭتۍ۔ لہذا آو سورُے جسمٕچ ضروٗریات، یِم آیہِ میٚژِ منٛزٕے تھاونہٕ۔ أمِس لگہِ بۄچھِ، یہِ ژھانٛڈِ رِزق زٔمیٖنَس منٛز۔ أمِس چھُ پوشاک لاگُن، یہِ تہِ یی زٔمیٖنٕے منٛز فراہم کرنہٕ۔ أمِس چھُ چھت پانَس ضوٚرَتھ، سردی تہٕ گرمی نِش بچاوُن پنُن پان تہٕ پنُن اہل و عیال، یِمن تمام چیٖزن ہُنٛد تعلق آو تھاونہٕ زٔمیٖنَس سۭتۍ۔ کیٛازِ یہِ چھُ خاکی، یہِ چھُ خاکہٕ منٛزَے ووٚتھمُت، أمِس چھُ اوٗرۍ واپس گژھُن، یہِ یی بیٚیہِ دُبارٕ اَمہِ خاکہٕ منٛزٕ تُلنہٕ۔ لہذا چھُ سورُے یُس اَمہِ خاکی جسمُک بندوبست چھُ، یہِ چھُ اللہ تعالیٰ ہن تھوٚومُت میٚژِ منٛز۔ یُس اَتھ أنٛدرٕ آو روح ترٛاونہٕ، اَمیُک تعلق چھُنہٕ زٔمیٖنَس سۭتۍ کینٛہہ، اَمیُک تعلق چھُنہٕ میٚژِ سۭتۍ کینٛہہ، اَمیُک تعلق چھُنہٕ یَتھ دُنیاہَس سۭتۍ کینٛہہ، یہِ چھُ بیٚکہِ دُنیاہٕچ مخلوٗق اَکھ۔ رسول اکرم صلی اللہ علیہ وسلمن آو سوال کرنہٕ یہوٗدٮ۪ن ہٕنٛدِ طرفہٕ، اَسہِ ؤنۍ تو حظ روح کیٛاہ گوٚو؟ قرآنٕچ آیت گٔے نٲزِل۔ جواب آو دیٛاناونہٕ محمد عربی صلی اللہ علیہ وسلمن ہٕنٛدِ زبانہِ مبارکہٕ، "قل الروح من امر ربی"۔ تُہۍ ؤنِو حظ یِمن سوال کرن والٮ۪ن، روح چھُ اللہ تعالیٰ سٕنٛدیو حُکمو منٛز اکھ حُکم اکھ۔ یہِ چھُ ہیٚرِ آمُت۔ لہذا یِتھ پٲٹھۍ جسمس چھِ ضروٗریات، اتھ چھِ تقاضہٕ، یِتھے پٲٹھۍ چھِ روحس تہِ آسان ضروٗریات تہٕ تقاضہٕ تہِ۔ جسم روزِ صحت مند، یہِ روزِ توانا تہٕ طاقتور، یہِ دِیہِ بڑٕ بہتریٖن خدمت انجام پانس خٲطرٕ، پننِس عیالس خٲطرٕ اور تتھ سماجس تہٕ سوسایٹی یتھ منٛز یہِ جسم پلان تہٕ بڑان چھِ۔ یِتھے پٲٹھۍ دِیہِ روح تہِ بہتریٖن خدمت انجام تیٚلہِ، ییٚلہِ یہِ روح طاقتس منٛز آسہِ، ییٚلہِ یہِ روح قوتس منٛز آسہِ، ییٚلہِ یہِ روح بٮ۪ماریو تہٕ آلٲیشو نِش صاف تہٕ پاک روزِ۔ جسم چھُ بٮ۪مار گژھان، اللہ تعالیٰ ہن تھوٚو ڈاکٹر۔ جسم چھُ بٮ۪مار گژھان، اللہ تعالیٰ ہن تھوٚو دوا۔ جسم چھُ بٮ۪مار گژھان، اللہ تعالیٰ ہن تھوٚو حکیٖم۔ جسم چھُ بٮ۪مار گژھان، اللہ تعالیٰ ہن دِژ عقل شعوٗر، یہِ چھُ ادراک کران، یہِ چھُ ٹِکے ژھانڈان، یتھ جسمس یُس دگ چھِ، اتھ کتٮ۪تھ بنہِ علاج۔ روحس تہِ چھِ یِتھے پٲٹھۍ دگ تہِ، دود تہِ تہٕ بٮ۪مٲرۍ تہِ۔ یِتھے پٲٹھۍ چھِ اتھ ڈاکٹر چھِ، اتھ چھِ علاج تہِ۔ مگر أسۍ چھِ غٲفِل انسان۔ اسہِ چھِ جسمٕچ دگ محسوٗس گژھان۔ أسۍ چھِ أکِس پتہٕ أکِس ڈاکٹرس دروازٕ کھٹکھٹاوان، مےٚ کوٚرُن دود، بہٕ چھُس تکلیٖفس منٛز، مےٚ دِتھ ییٚمہِ تکلیٖف نِش نجات۔ مگر ییٚمہِ ساتہٕ روحس دود کران چھِ، ییٚمہِ ساتہٕ روحس یہِ اضمحلالٕچ کیفیت طٲری گژھان چھِ، ییٚمہِ ساتہٕ روح کمزوٗرین ہُنٛد شِکار گژھان چھِ، اَمہِ ساتہٕ چھِنہٕ أسۍ فِکرِ یِوان کینٛہہ، اَمہِ ساتہٕ چھِنہٕ أسۍ پریشان گژھان کینٛہہ، اَمہِ ساتہٕ چھِنہٕ أسۍ فِکِر لگان کینٛہہ، یَتھ تہِ ما چھُ کانٛہہ ڈاکٹر، یَتھ تہِ ما چھُ کانٛہہ حکیٖم، اَتھ تہِ ما چھُ کُنہِ جایہِ ہسپتال، اَتھ ما چھُ کُنہِ جایہِ شفا خان، اَتھ تہِ ما چھُ کانٛہہ ایکسپٲرٹ، اَتھ تہِ ما چھُ کُنہِ جایہِ دوا۔ جسمس چھِ بٮ۪مارِ گژھان، یِمن چھُ ناو۔ روحس یِم بٮ۪مارِ لاگوٗ چھِ گژھان، یِم اتھ لگان چھِ، اتھ تہِ چھُ ناو۔ شرک گٔے ساروِیو کھۄتہٕ بٔڑ بٮ۪مٲرۍ، یُس انسان سٕنٛدِس روحس لگان چھِ۔ بدعت گٔے بیٛاکھ بٮ۪مٲرۍ، یُس روحس لگان چھِ۔ حسد، کینہٕ، اپُز، دھوکہٕ دہی، تھپھ دِنۍ بیٚکِس، حقوٗقن ہٕنٛز ادائیگی منٛز کوتاہی کرٕنۍ، یِم چھِ سارے روحچہِ بٮ۪مارِ۔ اور یِہُنٛد علاج سوٗز اللہ تعالیٰ ہن، کیٛازِ اللہ تعالیٰ ہن یہِ بنوو انسان۔ أمِس چھُ پتہ، یہِ چھُ دۄن چیٖزن ہُنٛد مِکسچر آمُت تیار کرنہٕ۔ یہِ چھُ زٕ چیٖز رلٲیِتھ آمُت یہِ انسان۔ ییٚمہِ ساتہٕ یِم زٕ چیٖز جُدا گژھان چھِ، ییٚمہِ ساتہٕ یہِ اکھ چیٖز بیٚکِس چیٖزس نِش جُدا گژھان یا جُدا یِوان چھُ کرنہٕ، یہِ چھُ مۄہلت ختم گژھان۔ یہِ جسم چھُ پٮ۪وان ٹاس کٔرِتھ پتھر۔ اتھ چھُنہٕ پتہٕ ناو روزان کینٛہہ، اتھ چھِ پتہٕ لاش ونان، أمِس مرحوٗم ونان، أمِس مغفوٗر ونان۔ کیٛازِ روح آو کڑنہٕ، تٔمۍ نیوٗ واپس تتھ عالمس کُن سفر کٔرِتھ، ییٚتہِ سُہ آمُت اوس۔ جسم یی واپس تتھ عالمس حوالہٕ کرنہٕ، ییٚمہِ پٮ۪ٹھ أمِچ تخلیٖق ٲس آمٕژ کرنہٕ۔ ماہِ مُبارک یُس پیغام ہٮ۪تھ آو، یہِ آو یِہے پیغام ہٮ۪تھ، انسٲنیتٕچ روح یُس وٕنکیٚنس مضمحل سپدیمٕژ چھِ، انسٲنیت کِس روحس پٮ۪ٹھ یُس وٕنکیٚنس غنوٗدگی طاری گٔمٕژ چھِ، انسانیتُک روح یُس مُختٔلِف بٮ۪مارٮ۪ن ہُنٛد شِکار گوٚمُت چھُ، انفرٲدی سطحس پٮ۪ٹھ تہِ اور اجتماعی سطحس پٮ۪ٹھ تہِ، اَمیُک علاج چھُ قرآنِ پاک۔ اور اتھ علاجس کُن چھِ ہٮ۪س دِنہٕ خٲطرٕ اللہ تعالیٰ ہن یِم رٮ۪تہٕ چھِ روزٕ فرض کٔرمٕژ۔ اللہ تعالیٰ یتھ آیت مبارکس منٛز، یا ایھا الذین آمنوا، اے ایمان انن والیو انسانو، آمنوا، ایمان أنِو، اَسہِ چھُ ایمان اوٚنمُت۔ تیٚلہِ کَمیُک دعویٰ؟ اللہ تعالیٰ کَمِچ دعوت دِوان تۄہہِ؟ اگر آلریڈی آو وننہٕ، یا ایھا الذین آمنوا، یہِ چھِ سرٹِفکیٹ اکھ، تِم انسان یِمو ایمان ہُنٛد اقرار کوٚرمُت چھُ، تیٚلہِ کیٛازِ چھُ دُبارٕ اللہ تعالیٰ فرماوان، آمنوا، ایمان أنِو؟ گوٚو، گۄڈٕنِکِس کلمہٕ پرنس منٛز چھُنہٕ تِمن چیٖزن ہُنٛد اہتمام آمُت کرنہٕ کہِ یِم مطلوٗب چھِ اللہ تعالیٰ ہس۔ توے سبق یِوان یاد پاونہٕ۔ الذین آمنوا، یِمو ایمانُک دعویٰ کوٚر، آمنوا، اصل پٲٹھۍ، وارٕ پٲٹھۍ، شعوٗر کہِ بیدٲری سان أنِو ایمان۔ کوٗٹۍ کلمہٕ چلہِ نہٕ کینٛہہ، زبٲنی پرُن چھُنہٕ چلان کینٛہہ۔ بلا شعور، بلا سوچے سمجھے کلمُک ورد چھُنہٕ اللہ تعالیٰ سٕنٛدِس دربارس منٛز قابلِ قبوٗل کینٛہہ۔ ہوش و حواسو سان شعوٗر کٔرِو بیدار، ذہنٕکۍ تمام دروازٕ دارِ ترٲیِو یَلہٕ، أتِو سوٗنٛچِو، وٕچھِو تُہۍ کیٛاہ چھِو پران۔ ییٚمہِ ساتہٕ تُہۍ پران چھِو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ اَسی دعوت دِوان۔ کیٛازِ کمزور چھِ أسی، کوتٲہی چھِ اَسی گژھان۔ پننیو پیرامیٹرسو حسابہٕ اَسہِ چھُ کلمہٕ پوٚرمُت، أسۍ چھِ جنتٕکۍ حقدار، مگر اللہ تعالیٰ سٕنٛدۍ پیرامیٹرس چھا یِمے؟ اللہ تعالیٰ سٕنٛدۍ پیمان آسنا یِمے، یِم اَسہِ پانہٕ کھڑا کٔرمٕتۍ چھِ؟ اللہ تعالیٰ سونٛچا تِتھے پٲٹھۍ، اللہ تعالیٰ ورتایا تِتھے پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ سوٗنٛچمُت یا یِتھ پٲٹھۍ اَسہِ ووٚنمُت چھُ کہِ تۄہہِ سۭتۍ گژھِ یہِ معاملہٕ؟ یِمن چیٖزن ہٕنٛز تصدیٖق یا تردیٖد کرنہٕ خٲطرٕ گژھِ زندگی منٛز اَکہِ پھِرِ قرآنِ پاک ضروٗر کھولُن۔ اور اگر نہٕ فرصت آیہِ کینٛہہ، پتہٕ آیہِ أچھ وٹنہٕ، موتُک فرشتہٕ گوٚو برونٛہہ کنہِ کھڑا، اَمہِ ساتہٕ چھِ سٲری سٹیشن پانے یِوان۔ اَمہِ ساتہٕ تمام حقائق انسانس پٮ۪ٹھ آشکار گژھان۔ ییٚمہِ ساتہٕ یہِ بسترِ مرگس پٮ۪ٹھ چھُ آسان دراز، پتہٕ چھُ أمِس ملک الموت برونٛہہ کنہِ گژھان کھڑا۔ فیما کنت فیہ، یہِ چھُ أمِس سوال کران، کیٛاہ سا کوٚرُتھ دُنیاہَس منٛز؟ کیٛاہ سا ورتووُتھ زندگی منٛز؟ یہِ کیٛاہ گوٚژھ وَنُن؟ بہٕ حظ چھُس غریٖب، بہٕ چھُس باپٲرۍ، یِتھ پٲٹھۍ اوسُس کران، ہُتھ پٲٹھۍ اوسُس کران۔ کُنّا مستضعفین فی الارض۔ یہِ چھُ ہیٖتھ وَنان، یہِ چھُ بہانہٕ۔ أمِس آیہِ نہٕ حقیٖقت سمجھ۔ یہِ کیٛاہ چھُ مےٚ سوال وَنان، یہِ کیٛاہ چھُ مےٚ یَژھان پرٛژھُن؟ یہِ چھُ ٹِکے اورٕ جواب دِوان، أسۍ حظ ٲسۍ زٔمیٖنَس پٮ۪ٹھ کمزور، أسۍ حظ ہیٚکۍ نہٕ کِہیٖنۍ کٔرِتھ دیٖن خٲطرٕ۔ یِم بہانہٕ چھِنہٕ پتہٕ چلان کینٛہہ۔ تو قبل اس کے کہ موتُک فرشتہٕ گژھِ اَسہِ برونٛہہ کنہِ تہِ کھڑا، اَکہِ پھِرِ زندگی منٛز اللہ تعالیٰ سٕنٛدِس اَتھ آفٲقی پیغامس، اَتھ تُلتو یہِ گرد، اَتھ مٕژرٲوتو یہِ غلاف، یہِ کٔرتو کھولنٕچ کوٗشِش اور یہِ کٔرتو پرنٕچ کوٗشِش۔ پتہٕ وٕچھِو اللہ تعالیٰ کیٛاہ چھُ اَسہِ وَنان، اَسہِ سمجھان۔ اللہ تعالیٰ ہن چھُ شاید قرآنِ پاک سوٗزمُت مولوی صٲبس خٲطرٕ، یہِ پرِ، یہِ کرِ یاد، پتہٕ گژھِ ییٚتٮ۪تھ کھڑا، پتہٕ سمجھایہِ مےٚ۔ نہ، یہِ چھُ پرٛٮ۪تھ کانٛہہ مولوی صٲب پننہِ قبرِ خٲطرٕ کران۔ یہِ چھُنہٕ چانہِ قبرِ خٲطرٕ کران کینٛہہ۔ أمِس چھِ پنٕنۍ قبر یاد، تَوَے چھُ یہِ کران محنت، تَوَے چھُ یہِ مشقت کران، یہِ چھُ یاد کران، یہِ چھُ سونٛچان، یہِ چھُ سمجھان، اَدٕ چھُ گژھان کھڑا، پتہٕ چھُ یہِ ذمہٕ دٲری پنٕنۍ ادا کران، یہِ چھُ عوامس تام اللہ تعالیٰ سُنٛد پیغام واتناوان۔ یِتھے پٲٹھۍ چھِ پرٛٮ۪تھ کٲنٛسہِ انسانس، ییٚمۍ انسانن کلمہٕ پوٚر، یہِ چھُ فرداً فرداً اَمہِ ذمہٕ دٲری ہُنٛد مکلف اللہ تعالیٰ سٕنٛدِ طرفہٕ ٹھہراونہٕ یِوان۔ باللہ ورسولہ، کس پٮ۪ٹھ چھُ ایمان اَنُن؟ اللہ تعالیٰ ہس پٮ۪ٹھ۔ کس پٮ۪ٹھ چھُ ایمان اَنُن؟ اللہ تعالیٰ سٕنٛدِس رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ ایمان اَنُن کیٛاہ گوٚو؟ کائناتس پٮ۪ٹھ غور کرُن، کائناتس منٛز یِم تہِ دلٲیِل فراہم چھِ اللہ تعالیٰ ہن کٔرمٕتۍ، آفٲقی دلٲیِل یا انفسی دلٲیِل، یِمن پٮ۪ٹھ چھُ غور و فکر کرُن، یِمن چھُ سَنُن۔ لٲزماً واتناوان یہِ انسانس أکِس نتیٖجس پٮ۪ٹھ، یتھ کائناتس چھُ خالق کُس تام، یہِ کائنات چھِ بنٲومٕژ کٔمۍ تام زٲژ، یتھ کائناتس چھُ کُس تام مدبر ہستی پٔتۍ کِنۍ، یُس کیلکولیٹڈ اندازس منٛز یتھ کائناتس چلاوان چھُ، پکناوان چھُ، اور اکھ وقت واتہِ سُہ کرِ یہِ سٲرٕے کائنات تہس نہس، پتہٕ کرِ انسانس کھڑا حساب کتاب خٲطرٕ۔ یہِ چھُ کائناتٕچ پرٛٮ۪تھ کانٛہہ چیٖز، یہِ موسمِ بہار ییٖتن، یہِ تہِ چھُ آسان زبانِ حال ونان، غٲفل انسانا، بہٕ آسے، مےٚ چھُے رۄخصت گژھُن، ژٕ چھُکھ آمُت، ژےٚ تہِ چھُے رۄخصت گژھُن۔ یہِ موسمِ خزاں یِیہِ، یہِ تہِ چھُ أمِس انسانس یاد پاوان۔ کالہٕ اوس بہار، صُبحس چھُ خزاں۔ ژٕ چھُکھ کالہٕ بچہِ، صُبحس چھُکھ جوان، پگاہ آسکھ بُزرگ، بیٛاکھ دۄہ چھُ یہِ آسی قبرِ منٛز۔ پرٛٮ۪تھ کانٛہہ چیٖز کائناتُک پُکار پُکار کیٛاہ آسان ونان انسانس، نہ، ژٕ چھُکھ غفلتس منٛز، ہُشار گژھ۔ اللہ تعالیٰ ہس پٮ۪ٹھ ایمان اَنُن، یعنی توحیٖد اختیار۔ توحیٖد ورٲے چھُنہٕ کٕہٕنۍ تہِ چارٕ أکِس انسانس، یہِ گژھِ اللہ تعالیٰ سٕنٛدِس دربارس منٛز پگاہ کلہٕ تھوٚد تُلِتھ کھڑا۔ نہ، مگر بدقسمتی یتھ اُمتس سۭتۍ أسۍ تعلق تھاوان چھِ، واریاہ قلیٖل تعداد انسانن ہٕنٛز یِمن عقیٖدے توحیٖد سمجھ چھُ آمُت۔ مسلم اُمتٕچ چھُس بہٕ کتھ کران عموٗمی طور اور اُمت مسلمہ خصوٗصی طور۔ یِم تہِ صفات اللہ تعالیٰ ہس چھِ، یِم تہِ اختیارات اللہ تعالیٰ ہس چھِ، یِم چھِ صرف تہٕ صرف اللہ تعالیٰ سٕے یٲتۍ مانٕنۍ تہٕ خاص کرٕنۍ۔ اتھ منٛز چھُنہٕ حضرت جبریل شریٖک کینٛہہ، اتھ منٛز چھُنہٕ حضرت آدم علیہ الصلوۃ والسلام شریٖک کینٛہہ، اتھ منٛز چھُنہٕ حضرت محمد عربی صلی اللہ علیہ وسلم شریٖک کینٛہہ۔ باقین انسانن ہٕنٛز چھنہٕ کتھٕے کانٛہہ۔ یہِ گژھِ صاف آسُن عقیٖدٕ۔ یِتھ پٲٹھۍ دۄد چھُ آسان صاف، یِتھے پٲٹھۍ گژھِ پنُن عقیٖدٕ صاف تھاوُن۔ ییٚمہِ ساتہٕ انسان عقیٖدٕ صاف تھایہِ، أمِس چھُنہٕ کٕہٕنۍ ہٮ۪کان لورِ پٮ۪ٹھ سٔرٕف تٲرِتھ۔ اَسہِ چھُنہٕ اَسہِ پیٖرِ پٮ۪ٹھ یِوان لورِ پٮ۪ٹھ سٔرٕف تارنہٕ۔ باضٲبطہٕ ریشا رٔچھِتھ، دستار آسان دِتھ، سفید لٹھی پلو، پتہٕ چھِ لَیہِ منٛز یِوان وننہٕ، فلٲنۍ بُزرگ چھُ وُنہِ زِندَے، فلٲنۍ بُزرگ چھُ یہِ کران تہٕ فلٲنۍ بُزرگن کوٚر یِتھ پٲٹھۍ۔ اور بدقسمتی چھِ یہِ، نوجوان طبقہٕ سانہِ اُمتُک، پڑھا لکھا طبقہ، یِم پننِس پانس انٹلیکچُول ونان چھِ باقین معاملاتن منٛز، یِمن چھُ قرآنُک اعلان، یِم چھِ گُپن جانور، یِمن نہٕ توحیٖد سمجھ یی کینٛہہ، یِمن پرٛٮ۪تھ کانٛہہ انسان ہیٚکہِ ڈٲلِتھ پننہِ کتھِ سۭتۍ، پننہِ لہنہٕ سۭتۍ، پننہِ آوازِ سۭتۍ، پننہِ مکٲری سۭتۍ۔ مختلف لوٗکھ ٲسِو تُہۍ وٕچھان۔ آز چھُ چوٗنٛکہِ سوشل میٖڈیا، لہذا چھُنہٕ کتھ روزان چھُپِتھ کہِ بہٕ کرٕ کتھ، یہِ آسہِ سیٖرۍ سٲرسٕے دُنیاہس۔ بہٕ صحیح ونان، welcome گژھِ، غلط ونان، تنقیٖد گژھِ۔ اللہ تعالیٰ چھُ اعلان کران، مےٚ پٮ۪ٹھ أنِو ایٖمان، میٲنِس رسوٗلس پٮ۪ٹھ أنِو۔ اللہ تعالیٰ ہس پٮ۪ٹھ کِتھ پٲٹھۍ چھُ ایٖمان اَنُن؟ اَمیُک فٲصلہٕ کٔر قرآنِ پاک۔ اَمیُک فٲصلہٕ چھُ کران محمد عربی صلی اللہ علیہ وسلم۔ یِم چھِ زٕ اتھارٹی۔ یِمو ورٲے چھَنہٕ کٲنٛسے اتھارٹی۔ سُہ سمجھایہِ اَسہِ، سُہ کرِ اَسہِ ڈِکٹیٹ، سُہ تارِ اَسہِ فِکرِ کہِ اللہ تعالیٰ کُس چھُ تہٕ اللہ تعالیٰ ہس پٮ۪ٹھ کِتھ پٲٹھۍ چھُ ایٖمان اَنُن۔ نہ، اگر کانٛہہ ترٛیٚیِم اِنسان وۄتھِ سمجھاونہٕ خٲطرٕ، اگر أمِس بیکس پٮ۪ٹھ آسہِ قرآن و سُنت، اگر أمِس بیکس پٮ۪ٹھ چھُ اللہ تعالیٰ تہٕ اللہ تعالیٰ سُنٛد رسوٗل صلی اللہ علیہ وسلم، یہِ یی تسلیٖم کرنہٕ، أمۍ سٕنٛز کتھ یی ماننہٕ۔ اگر نہٕ أمِس پٔتۍ کِنۍ دلیٖل چھِ قرآن تہٕ سُنت کینٛہہ، یہِ ٲسۍتن ابو بکر صدیق رضی اللہ عنہ، سُہ تہِ یی رِجیکٹ کرنہٕ۔ عقیٖد کِس معاملس منٛز گژھِ کتھ آسٕنۍ واضح۔ یہِ ٲسۍتن اُمتُک ساروِیو کھۄتہٕ بوٚڑ فقیٖہ، یہِ ٲسۍتن اُمتُک ساروِیو کھۄتہٕ بوٚڑ بارٕ عٲلِم، اگر نہٕ دلیٖل قرآن تہٕ سُنت چھِ فراہم کران کینٛہہ، اس کی بات دیوار پہ ماری جائے گی۔ أسۍ چھِ پرٛٮ۪تھ کانٛہہ بانٛڈ گژھِ برونٛہہ کنہِ کھڑا، سبحان اللہ۔ موٚت گژھِ برونٛہہ کنہِ کھڑا، سبحان اللہ۔ دیوان گژھِ برونٛہہ کنہِ کھڑا، سبحان اللہ۔ اور پتہٕ ییٚلہِ سبحان اللہ یِوان چھِ پننِس جلالس منٛز، سُہ چھُ تی کران یہِ اَسہِ گوٚمُت چھُ۔ شرکس پٮ۪ٹھ تہِ سبحان اللہ، توحیٖدس پٮ۪ٹھ تہِ سبحان اللہ، سُنتس پٮ۪ٹھ تہِ سبحان اللہ، بدعتس پٮ۪ٹھ تہِ سبحان اللہ۔ یتھ چھُنہٕ معیارٕے کانٛہہ یتھ قومس۔ دلیٖل چھِ مےٚ تہِ یاد، بہٕ تہِ ہٮ۪کہٕ دلیٖل، واریاہ دلیٖل بوزنٲیِتھ۔ بلکہِ اگر بہٕ آز دلیٖل کرٕ شروٗع ونان، بیٚکِس جُمعس تام وۄتھِ نہٕ کٕہٕنۍ تھوٚد، مگر ممبر چھا دلیٖلن خٲطرٕ آسان؟ یہِ جاے چھا رسول اکرم صلی اللہ علیہ وسلمن کہانی بوزناونہٕ خٲطرٕ مقرر کٔرمٕژ؟ نہ، یہِ چھُ اُمتٕچہِ رہنمٲیی خٲطرٕ یہِ جاے آمٕژ مقرر کرنہٕ۔ ییٚتہِ گوٚژھ انسانیتس سبق میلُن، تُہۍ آمٕتۍ کتہِ، تۄہہِ کرُن کیٛاہ تہٕ تُہۍ کتھ کُن گژھان۔ ییٚتہِ گوٚژھ أکِس اَتھَس منٛز آسُن اللہ تعالیٰ سٕنٛز کِتاب، قرآنِ پاک، بیٚکِس اَتھَس منٛز گوٚژھ آسُن محمد عربی صلی اللہ علیہ وسلم سیرت مبارکہ، احادیث مبارکہ۔ اُمتن کتہِ بوٗز سورُے قرآن؟ اُمتس کتہِ آو سورُے سُنت واتناونہٕ؟ وۄنۍ روٗز درویشن ہٕنٛز دلیٖل بوزنہٕ اَسہِ۔ قرآنِ پاکس سۭتۍ یُس سون رشتہٕ، أسۍ کیٛازِ چھِ رٲومٕتۍ؟ اَسہِ کیٛازِ باسان أسۍ چھِنہٕ کُنے؟ نہ چھُ اَسہِ تعلق آسمانس سۭتۍ سیوٚد تہٕ نہ چھُ زٔمیٖنس سۭتۍ سیوٚد۔ وجہ کیٛاہ چھُ؟ یُس تعلق جوڑنہٕ خٲطرٕ اللہ تعالیٰ ہن چیٖز سوزیو، اَسہِ چھُ سُہ اَتھ منٛز یَلہٕ ترٛوومُت۔ امام مالک علیہ رحمہ فرماوان، مےٚ تانۍ ہسا وٲژ یہِ کتھ، روایت، اور یہِ چھُ صحیح حدیث۔ یہِ چھُ حدیث چٮ۪ن باقین کتابن منٛز تہِ درج یہِ روایت کہِ محمد عربی صلی اللہ علیہ وسلم ہسا فرماوان ٲخری وقتس پٮ۪ٹھ پننٮ۪ن صحابہٕ صٲبن، "ترکت فیکم امرین"، میانیو صحابہٕ صٲبو، بہٕ چھُسو تۄہہِ درمیان زٕ چیٖز ترٲیِتھ گژھان۔ یِم چھِ زٕ قٕسمٕچ روایتہٕ۔ ترکت فیکم امرینٕکۍ الفاظ یتھ منٛز یِوان چھِ، بہٕ ہسا چھُسو تۄہہِ درمیان گژھان زٕ چیٖز ترٲیِتھ۔ لن تضلوا ما مسکتم بہما، ہرگز ہرگز گٔژھِو نہٕ تُہۍ، تاکیٖد چھِ یتھ منٛز۔ تاکیٖدن کُس چھُ ونان؟ جناب محمد عربی صلی اللہ علیہ وسلم۔ تُہۍ گٔژھِو نہٕ زٕہٕنۍ گمراہ، یوٚتام تُہۍ اتھ تِمن دۄن چیٖزن مضبوٗطی سان تھپھ کٔرِو۔ گمراہی ہٕنٛدۍ تمام دروازٕ گژھن تۄہہِ پٮ۪ٹھ بنٛد۔ ابلیسس یُس پہنچ تۄہہِ تام چھِ، یہِ یی ڈسکنیکٹ کرنہٕ۔ أمِس یی نہٕ تۄہہِ پٮ۪ٹھ قابوٗ دِنہٕ کینٛہہ، اگر تُہۍ یِمن دۄن چیٖزن مضبوٗطی سان تھپھ کٔرِو۔ اکھ کیٛاہ چھِ؟ کتاب اللہ، اللہ تعالیٰ سٕنٛز کتاب، قرآنِ پاک، محفوٗظ تریٖن شکلہِ منٛز اَسہِ نِش موٗجوٗد وٕنکیٚنَس۔ کیٛازِ؟ اَتھ چھُ اللہ تعالیٰ پانے دِوان گارنٹی، "انا نحن نزلنا الذکر و انا لہ لحافظون"۔ یہِ چھِ أسۍ ذِکر کران نٲزِل، یاد دِہٲنی۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ ریماینڈر اکھ انسٲنیتس، تَمہِ سبقُک یُس انسان مٔشراوان چھُ۔ أمِس یی بار بار، یَتھ چھُ قرآن وَنان تَوَے۔ قرآن کیٛاہ گوٚو؟ بار بار پڑھی جانے والی چیٖز۔ یہِ چھُنہٕ زندگی منٛز بوٚر اَکہِ پھِرِ، تٔمِس اِنسانَس خٲطرٕ چھُنہٕ یہِ قرآن کینٛہہ، یہِ چھِ کِتابٕے یٲژ۔ قرآن چھُ عربی لفظ۔ قرآن گوٚو سُہ چیٖز یُس بار بار یی پَرنہٕ، ییٚمِچ تِلاوت بار بار گژھِ، تَوَے چھِ اَتھ وَنان قرآن۔ قِراط چھِنہٕ حظ أسۍ لفظ وَنان؟ یہِ چھُ اَمہِ کُے مُبالغُک صیغہٕ۔ سُہ چیٖز یُس بار بار رِپیٖٹ یی کرنہٕ، تَتھ چھِ وَنان قرآن۔ اَسہِ پوٚر زندگی منٛز اَکہِ پھِرِ، سُہ تہِ پَرنوو پیٖر صٲبَس سۭتۍ ختمٕچ شکلہِ منٛز، تَمہِ ساتہٕ ییٚمہِ ساتہٕ بہٕ قبرِ منٛز ووٚتھمُت اوسُس۔ زِندٕ ٲسِتھ ٲس نہٕ مےٚ زٕہٕنۍ فُرصت۔ أمِس اِنسانَس خٲطرٕ چھُنہٕ یہِ قرآن کینٛہہ۔ یہِ اِنسان ہیٚکہِ نہٕ اَتھ قرآنَس ناو القرآن ؤنِتھ کینٛہہ، کیٛازِ أمۍ چھُنہٕ پوٚرمُتُے۔ اَکھ۔ دوٚیِم کیٛاہ چھُ؟ وسنة نبيه۔ دوٚیِم چیٖز چھُ، یُس رسول اکرم صلی اللہ علیہ وسلم فرموو، یُس بہٕ ترٛٲیِتھ گژھان چھُس، یہِ ہسا چھُ میٛٲنۍ سُنت، یہِ چھُ میون طریٖقۂ زندگی۔ یہِ چھُ سورُے محفوٗظ۔ اللہ تعالیٰ ہن اَتھ انتظام تھوٚومُت۔ اَتھ منٛز کَرے واریاہو اِنسانو کوٗشِش مِلاوَٹھ کَرنٕچ۔ اَکہِ سایڈٕ اگر مِلاوَٹھ کَرَن وول اَکھ اوس گژھان کھڑا، دوٚیمِس سایڈٕ چھِ أمۍ چہِ حفاظتہٕ خٲطرٕ اللہ تعالیٰ ہن درجن نہٕ کینٛہہ، ہَتہٕ بٔدۍ اِنسان کھڑا کٔرمٕتۍ۔ محفوٗظ تریٖن شکلہِ منٛز آیہِ شریعت کرنہٕ، کیٛازِ یِم چھِ شریعتٕکۍ زٕ ماخذ۔ اَتی پٮ۪ٹھ یہِ شریعت رَٹنہٕ، اَتی پٮ۪ٹھ یہِ شریعت حٲصِل کرنہٕ۔ اور قرآن پاک کہِ حوالہٕ ییٚتٮ۪تھ أسۍ وٕنکیٚنَس کھڑا چھِ، یُس اَسہِ سلسلہٕ قرآنَس سۭتۍ، یُس اَسہِ وتیٖر اپنومُت چھُ، پرٛٮ۪تھ کانٛہہ، بہٕ ہٮ۪کہٕ پَنٕنۍ ذات چیک کٔرِتھ، بہٕ کوٗتاہ چھُس قرآنَس سۭتۍ تعلق تھٲیِتھ۔ پرٛٮ۪تھ کانٛہہ اِنسان دی پنٛنِس سوالَس پانَے جواب پانسٕے۔ کیٛازِ اِنسان سُنٛد ضمیٖر چھُ أمۍ سُنٛد بہتریٖن جج آسان۔ یہِ ہیٚکہِ پانَے پنٛنِس پانَس حوالہٕ ہٮ۪تھ، بہٕ چھُسا جنتَس کُن لَمان کِنہٕ بہٕ چھُس بیٚیہِ کَتھ وَتہِ پٮ۪ٹھ رَوان دَوان۔ یا اگر دھوکَس منٛز چھُ، یہِ گژھِ واپَس یُن۔ أمِس اگر کینٛہہ تمنا، کینٛہہ خواہشات نفس أمِس آوُر چھِ تھاوان کُنہِ چیٖزَس منٛز، یہِ گژھِ واپَس یُن۔ قرآن چھُ خٲلص پیغام، اَتہِ چھُنہٕ لحاظ کینٛہہ، اَتہِ چھُنہٕ رشتہٕ دٲری کینٛہہ، اَتہِ چھُنہٕ مداہمت آمٕژ برتاونہٕ۔ اَتہِ اگر محمد عربی صلی اللہ علیہ وسلم سٕنٛدِ ذٔریعہٕ تہِ کُنہِ ساتہٕ معموٗلی کُنہِ چیٖزَس ہیوٚر بۄن گوٚو، سورہ تحریم چھِنہٕ حظ گۄڈٕنِچ آیت، رسول اکرم صلی اللہ علیہ وسلم چھِ أکِس خاندارنہِ نِش گژھان، پتہٕ چھُ بیٚکِس نِش گژھان، ہُتہِ چھُکھ آسان ماچھ تناوُل فرمومُت۔ دوٚیمہِ خاندارنہِ چھُنہٕ پسنٛد آسان أمِس یہِ مُشُک کینٛہہ۔ رسول اکرم صلی اللہ علیہ وسلم چھُ پننہِ جایہِ ارادٕ کران، نہ، أمِس چھُ ونان، أزکہِ پٮ۪ٹھ کھٮ۪مہٕ نہٕ بہٕ ماچھ کینٛہہ۔ نہ، یہِ چھُنہ معموٗلی کتھ۔ حضرت جبریل علیہ الصلوۃ والسلام آو وحی ہٮ۪تھ، یا رسول اللہ، تُہۍ کیٛازِ حظ پانے حرام کران سُہ چیٖز یُس اللہ تعالیٰ ہن حلال کوٚر؟ یہِ چھُنہٕ پیغمبرس سۭتۍ لحاظ کران کِہیٖنۍ کِتاب۔ جنگِ احدس منٛز ییٚمہِ ساتہٕ مُسلمانن غلطی سرزد سپدے، نتیٖجہٕ درٛاو جنگِ شکست۔ أمۍ قرآنن کوٚر بے لاگ تبصرٕ مُسلمانن ہٕنٛدِ زندگی پٮ۪ٹھ۔ اَتہِ کُس مُسلمان چھُ؟ تُہۍ تہٕ بہٕ حظ؟ نہ، اَتہِ چھُ ابو بکر صدیق کھڑا، اَتہِ چھُ عمر فاروق کھڑا، اَتہِ چھُ حضرت عثمان کھڑا، اَتہِ چھُ حضرت علی کھڑا، اَتہِ چھُ حضرت طلحہ تہٕ حضرت زبیر کھڑا، حضرت سعد بن ابی وقاص کھڑا، یِمن رسول اکرم صلی اللہ علیہ وسلم فرماوان، اے سعد، تیٖر چلاو، میون مول موج ژےٚ پٮ۪ٹھ قربان۔ اَتہِ چھُ یہِ صحابہٕ صٲب کھڑا۔ مگر ییٚمہِ ساتہٕ قرآن پاک تبصرٕ کران چھِ، اَتہِ چھُنہٕ کٕہٕنۍ لحاظ آمُت کٲنٛسہِ سۭتۍ کرنہٕ۔ یِمن آو سیوٚد وننہٕ صاف، تۄہہِ کوٚروٕ رسوٗل سٕنٛدِس أکِس حُکمس نافرمٲنی، نتیٖجہٕ چھُو برٛونٛہہ کَنہِ۔ اَسہِ چھِ سٲرٕے زندگی نافرمٲنی منٛز۔ اَسہِ چھِ سٲرٕے زندگی اللہ تعالیٰ ہس تہٕ اللہ تعالیٰ سٕنٛدِس رسوٗل صلی اللہ علیہ وسلم سٕنٛزِ نافرمٲنی منٛزٕے گُزران۔ مگر بیٚیہِ چھِ أسۍ توتہِ پننہِ جایہِ گُمان، خیال، أسۍ گٔے جنتٕکۍ حقدار، بلکہِ اَسہِ منٛز چھُ کینٛژن اِنسانن یہِ تہِ خیال، أسۍ اژو حضرت ابو بکر صدیقس برٛونٛہہ تہِ جنتس منٛز۔ قرآنس سۭتۍ ناانصٲفی، قرآنس سۭتۍ نہٕ کانٛہہ رشتے، قرآن پسہِ پُشت ترٛاوُن، قرآنس پٮ۪ٹھ نہٕ عملٕے، قرآنس پٮ۪ٹھ سوالٕے کرُن، قرآنس نہٕ پرٛژھنٕے زندگی ہٕنٛدٮ۪ن مُختٔلِف معاملاتن مُتعلق۔ اَسہِ چھِ صرف یہِ فضیلتٕچ کِتاب۔ زِندٕ آسو توتہِ پَروس أچھن پھَش دِنہٕ خٲطرٕ، مَرو پَتہٕ گوٚو گِفٹ سوزُن۔ پَر حظ مولوی صٲب ژٕ، مٲلِس میٲنِس پٔرۍ زِ ثواب، بہٕ چھُسے داران رۄپیہِ 100، سُہ کَرے بہٕ حوالہٕ۔ سون تعلق گوٚو قرآنس سۭتۍ یُتُے۔ نتہٕ چھُ قرآن فضیلت واجیٚنۍ کِتاب، اَمہِ کِس فضیلتس یُس اِنکار کَرِ، سُہ چھُ کٲفِر۔ بخاری شریف، مسلم شریفس منٛز حدیث شریف روایتہ اکھ۔ صحابہٕ صٲب اکھ فرماوان، بہٕ اوسُس اکہِ دۄہ قرآنِ پاکٕچ تلاوت کران، حضرت اسید بن حضیر رضی اللہ عنہ۔ بہٕ ہسا اوسُس تلاوت کران، نیٚبرٕ اوس گُر گٔنڈِتھ۔ یُتھُے بہٕ تلاوت کران چھُس، گُر لوٚگ ژھٹھ ژھٹھ کرنہِ، یہِ لوٚگ پنٕنۍ یِم پڈرِ واینہِ۔ مےٚ کٔر تلاوت بنٛد، أمۍ تہِ کٔر خاموشی۔ بیٚیہِ کٔر مےٚ تلاوت شروٗع، بیٚیہِ گوٚو یِہے حالت۔ ترٛیٚیِمہِ پھِرِ کٔر مےٚ تلاوت بیٚیہِ شروٗع، بیٚیہِ چھُ یِتھَے پٲٹھۍ ژھٹھ ژھٹھ کران۔ یہِ چھِ ہٮ۪وان رَز ژَٹٕنۍ۔ مےٚ اوس یحییٰ نیٚچوٗ، یُس مےٚ اَتی اوس چارپاے پٮ۪ٹھ سوومُت۔ مےٚ گوٚو اندیشہِ، اگر گُر یَلہٕ گوٚو، یہِ ما کَرِ أمِس لَتہٕ موٚنٛڈ۔ بہٕ درٛایَس نٮ۪بر۔ نظر دِژٕم، اَتہِ آو نہٕ دٔچھُن کھووُر اَتھِ۔ پَتہٕ دِژٕم ہیوٚر کُن نظر۔ فطری طور چھِ اِنسانَس ہیوٚر کُن تہِ نظر وۄتھان۔ مےٚ ہسا وُچھ عجیٖب تریٖن چیٖزا اَکھ چھٔترِ ہٕنٛز شکلہِ منٛز۔ اَتھ وُچھُم لۄکٕٹۍ لۄکٕٹۍ ژٲنٛگۍ أنٛدۍ أنٛدۍ دَزان، یہِ چھُ ہیوٚرُے کھسان، ہیوٚرُے کھسان۔ دوٚیمہِ دۄہ گوس رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس منٛز، یا رسول اللہ صلی اللہ علیہ وسلم، راتھ حض آو مےٚ سۭتۍ یِتھ پٲٹھۍ معاملہٕ پیش۔ بہٕ حض اوسُس تلاوت کران، اَتہِ گوٚو یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ لاسٹس ییٚمہِ ساتہٕ بہٕ اندر ہیژاو اژُن، مےٚ دیُت ہیوٚر کُن نظر، اَتہِ وُچھ مےٚ یہِ عجیٖب چیٖز۔ رسول اکرم صلی اللہ علیہ وسلم تبسم فرماوان، اے اُسید، اگر ژٕ تلاوت جٲری تھاوِ ہیتھ، پتہٕ یی ہے صُبحٲے گاش، لُکھ وٕچھان کلہٕ چھو أچھو فرشتن، یِم ٲسی فرشتہٕ آمٕتۍ ہیٚرِ پٮ۪ٹھٕ، یِم چٲنۍ تلاوت ٲسۍ، یہِ چھُ تلاوتس فضیلت، اتھ چھُنہٕ کٕہٕنۍ انکار۔ مگر قرآن آوا تلاوتہٕ خٲطرٕے؟ حالانکہ حکم تہِ چھُ قرآنِ پاک کران، رسول اکرم صلی اللہ علیہ وسلم، زینوا، قرآنِ پاک کٔرِو مزین پننیو باصواتکم، پننیو آوازو سۭتۍ۔ یہِ چھُ ٹھیٖک، قرآن پرو، بہتریٖن اندازس منٛز پرو، یاد کرو، سیٖنس منٛز کرو محفوٗظ، حٲفظ تہِ بناووکھ، مگر مقصد چھا یُتُے، حٲفظٕے یوت گژھِ بسُن؟ پتہٕ ییٚمِس نہٕ پانس چھُ پتہٕے بِچٲرِس مےٚ کیٛاہ چھُ یاد کوٚرمُت، یہِ چھا قرآنِ پاکُک مُطالبہٕ؟ نہ، قرآن چھُ آمُت سمجھنہٕ خٲطرٕ، قرآن آیہِ زندگی بدلاونہٕ خٲطرٕ، قرآن آو انسانس صراط المستقیمس پٮ۪ٹھ کھڑا تھاونہٕ خٲطرٕ۔ اکھ صراط المستقیمس پٮ۪ٹھ انُن، بیٚیہِ صراط المستقیمس پٮ۪ٹھ کھڑا تھاوُن۔ امہِ خٲطرٕ چھُ قرآنِ پاک آمُت اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ حضرت سعید بن سعید رضی اللہ عنہ روایت کران کہ رسول اکرم صلی اللہ علیہ وسلم سپدے اکہِ دۄہ تشریف آور، یِم درٛاے حجرِ مبارکہٕ پٮ۪ٹھٕ، ژاے مسجد شریفس منٛز۔ اور فرمووُکھ، ابشروا ابشروا، تۄہہِ آسنو بشارت، خوشخبری بوٗزِو میانیو صحابہٕ صٲبو، خوشخبری بوٗزِو میانہِ طرفہٕ۔ الیس تشہدون ان لا الہ الا اللہ و انی رسول اللہ، کہ اللہ تعالیٰ چھُ اکھ معبوٗد برحق، کُنُے زوٚنُے یکتا تہٕ تنہا۔ بیٚیہِ چھُو نا تُہۍ یہِ تہِ گوٲہی دِوان کہِ بہٕ چھُس اللہ تعالیٰ سُنٛد ٲخری پیغمبر؟ قالوا نعم، صحابہٕ صٲب ونان بیک زبان، اہن حض یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض چھِ امہِ چیٖزٕچ گوٲہی دِوان۔ فإن هذا القرآن، رسول اکرم صلی اللہ علیہ وسلم فرماوان، تیٚلہِ بوٗزِو، بے شک چھُ یہِ قرآن سبب، یہِ چھُ رز اکھ۔ اَسہِ چھُ کُنہِ جایہِ آسان بۄنہٕ پٮ۪ٹھ ہیوٚر کھسُن یا کرٛیلہِ منٛز چھُ آب کھالُن، أسۍ کَمہِ سۭتۍ کھالان؟ أسۍ ترٛاوان رز۔ یہِ چھُ اوٚتانۍ آسان پٔستی منٛز، پَتہٕ چھِ أسۍ رز لاگان، یہِ چھُ کھالان أسۍ بُلندی کُن۔ قرآن چھُ اللہ تعالیٰ سٕنٛز رز، طرفہ بید اللہ، ییٚمیُک اکھ کِنارٕ اللہ تعالیٰ سٕنٛدِس دستِ مُبارکس منٛز چھُ، و طرفہ بایدیکم، بیٛاکھ اَنٛد چھُ اَمیُک تۄہہِ اَتھس منٛز، تٔمِس اِنسانس یُس یژھِ تھپھ کَرٕنۍ، تٔمِس اِنسان سٕنٛدِس اَتھس منٛز یُس قرآنِ پاکس مضبوٗطی سان تھپھ کَرِ، یُس نہٕ اَتھ کُن وٕچھِ، یُس نہٕ اَتھ زانٛہہ مٕژرایہِ، یُس نہٕ اَتھ زانٛہہ گردی تُلہِ تھوٚد، یُس نہٕ اَتھ زانٛہہ گِلافہِ منٛز کَڑِ، یُس نہٕ اَتھ زانٛہہ پِرٕ کُٹھِ منٛز نٮ۪بر کَڑِ، تٔمِس خٲطرٕ چھُنہٕ، تَس چھُنہٕ یہِ طرفہ بایدیکم۔ طرفہ بایدیکم گوٚو تَس اِنسانَس یُس أمِس تِلاوت آسہِ کَران، یُس اَتھ سَمجھنٕچ کوٗشِش آسہِ کَران، یُس اَتھ پٮ۪ٹھ عمل آسہِ کَران، یُس اَمیُک پیغام بیٚکِس اِنسانَس تام واتناونٕچ کوٗشِش آسہِ کَران، اور یُس اَتھ نفاذ خٲطرٕ کھڑا آسہِ گژھان پنٛنِس سماجَس، پنٛنِس سوسایٹی منٛز۔ تٔمِس چھُ فرماوان رسول اکرم صلی اللہ علیہ وسلم، و طرفہ بایدیکم، اَمیُک دوٚیِم کِنارٕ چھُ أمِس اِنسانَس سۭتۍ۔ فتمسکوا بہ، یہِ کٔرِو مضبوٗطی سان تھپھ، کیٛازِ یہِ دِیو تۄہہِ عروٗج۔ یہِ کھاریو تۄہہِ تھوٚد، یِتھ پٲٹھۍ کرٛیلہِ منٛز آبہٕ بالٹیٖن چھِ یِوان کھالنہٕ تھزرَس کُن۔ یہِ قرآنِ پاک اگر رٔٹِوُن تُہۍ مضبوٗطی سان، یہِ نِیو تۄہہِ انتہٲیی عروٗجَس پٮ۪ٹھ، لہذا کٔرۍزیوس مضبوٗطی سان تھپھ۔ یہِ نہٕ کُنہِ جایہِ تھپھ اَتھ یَلہٕ گٔژھِو۔ اگر تھپھ کٔرِو، فإنکم لن تضلوا ولن تہلکوا ابدا۔ یُس اِنسان اَتھ تھپھ کَرِ، یہِ انفرادی طور آسہِ ہا یا اجتماعی طور آسہِ ہا، لن تضلوا، نہ گژھِ یہِ گمراہ زانٛہہ، ولن تہلکوا، اور نہ گٔژھِو ہلاک زانٛہہ۔ تُہۍ روٗزِو دُنیاہَس منٛز زِندٕ قوم کہِ حیثیت زندگی گُزاران۔ تُہۍ روٗزِو دُنیاہَس منٛز زِندٕ فردٕ سٕنٛدِ حیثیتہٕ زندگی گُزاران۔ اگر أسۍ یِہوٚے اکھ حدیث شریف پننہِ زندگی کرون سایڈس پرلر کھڑا، پتہٕ وٕچھو أسۍ چھا زِندٕ کِنہٕ أسۍ چھِ مردٕ۔ نہ چھِ اَسہِ انفرٲدی طور وٕنکیٚنَس کٲنٛسہِ اِنسانَس منٛز زندگی ہٕنٛدۍ آثار، زندگی گوٚو اسلام، زندگی گوٚو دیٖن۔ الا من رحم ربی، ییٚمِس اللہ تعالیٰ ہن رحم آسہِ کوٚرمُت۔ نتہٕ چھِ غالب اکثریت، یہِ چھُ مردن پٮ۪ٹھ مشتمل۔ یہِ چھُ شۄنٛگِتھ قوم، انفرٲدی طور تہِ تہٕ اجتمٲعی طور تہِ۔ کیٛازِ اَسہِ چھُ قرآن تھوٚومُت پتھ کُن، یُس کتابِ زندگی ٲس، یا ایھا الذین آمنوا استجیبوا للہ وللرسول اذا دعاکم لما یحییکم، یہِ تۄہہِ زندگی بخشو۔ اَسہِ چھُنہٕ بب مرٲنی سورہ یاسین سۭتۍ شیروس زُوٕے کٔڑِتھ۔ اَسہِ چھُ قرآن اَمے خٲطرٕ۔ ببن پوٚر نہٕ زٕہٕنۍ قرآن، مٔرِتھ کروس 40 مولوی صٲب کھڑا، 10,000 رۄپیہِ عٲلی شان مہراز دعوت کھیٛاناوکھ، نہ، ییٚتہِ چھُ بِہُن، أمِس چھُ قرآن پرُن۔ یہِ قرآن چھُنہٕ أمِس اِنسانس کِہیٖنۍ کران۔ خواب چھُ یِمو وادیو منٛز گژھِ واپس نیرُن، یِمو منٛز گژھِ پان کڑُن۔ اَسہِ چھُ تھوٚومُت أتھی پٮ۪ٹھ، مرو پتہٕ پرناون قرآن، پتہٕ سوزن فاتحہ، یہِ چھِنہٕ فاتحہ واتان۔ واتہِ کس؟ ییٚمۍ سٕنٛز سٲرٕے زندگی قرآنس خلاف کران کران گُزرے، ییٚمۍ سٲرٕے زندگی پنٕنۍ گُزٲر قرآن چٮ۪ن احکاماتن لتہٕ موٚنٛڈ کران کران، أمِس انسانس کرِ قرآن پتہٕ شفاعت؟ أمِس انسانس واتیا پتہٕ کٲنٛسہِ ہُنٛد پوٚرمُت فاتحہ؟ أمِس انسانس واتیا فٲیدٕ اَمہِ قرآن پرنُک کِنہٕ نہ؟ ہرگز واتٮ۪س نہٕ۔ أمِس سٲرٕے زندگی گٔمٕژ پنٕنۍ قرآن پاک کٮ۪ن احکاماتن مخالفتس منٛز گُزاران گُزاران۔ أمۍ چھِ سٲرٕے زندگی پنٕنۍ گُزٲرمٕژ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن سنت مبارکن لتہٕ موٚنٛڈ کران کران۔ پتہٕ چھُ مرنہٕ وِزِ ژھانڈان سورہ یاسین۔ پتہٕ چھُ مٔرِتھ ژھانڈان، بہٕ گوٚژھ قرآن یُن پرنہٕ، بہٕ گژھٕ ہا أتھۍ قبرِ منٛز یَلہٕ۔ نہ، یوٗتاہ اَنہِ گوٚٹ چھُنہٕ کینٛہہ، ییٖژاہ نااِنصٲفی چھَنہٕ اللہ تعالیٰ سٕنٛدِس دربارس منٛز کینٛہہ، یوٗتاہ بے انصاف چھُنہٕ اللہ تعالیٰ کینٛہہ۔ یُس انسان سٲرسٕے زندگی کُنہِ چیٖزس سۭتۍ تعلقٕے تھایہِ، پتہٕ ییٚمہِ ساتہٕ مۄہلت گژھِ ختم، پتہٕ کرٮ۪س بیٛاکھ سۄچھ۔ نہ۔ اگر یہِ اسلام کُنہِ جایہِ تۄہہِ بوٗزمُت چھُ، یہِ چھُ غلط اسلام۔ اگر یہِ شریعت کٲنٛسہِ چھَنو سمجھٲومٕژ، اَمہِ شریعت منٛز گوٚو نٮ۪بر نیرُن۔ یہِ چھُنہٕ شریعت۔ یہِ چھُ قرآن تس کران شفاعت، ییٚمۍ قرآنس سۭتۍ رشتہٕ جوٗڑ۔ یہِ قرآن واتنایہِ تس فٲیدٕ، ییٚمۍ قرآنس سۭتۍ تعلق بنوو۔ پتہٕ اگر کمی بیشی آسٮ۪س، کوتاہی آسٮ۪س گٔمٕژ، تیٚلہِ چھِ پتہٕ قرآنٕکۍ یِم چیٖز تہِ أمِس فٲیدٕ واتناوان۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، سورہ بقرہٕچ ٲسِو تلاوت کران، سورہ آل عمرانٕچ ٲسِو تلاوت کران، سورہ نساء ٲسِو پران، یِم یِنو قیامتس منٛز سایہِ بٔنِتھ۔ بلکہِ سورہ بقرہس متعلق یہِ حدیث تہِ، یہِ جھگڑیو تۄہہِ تُہنٛدِس معاملس منٛز اللہ تعالیٰ ہس سۭتۍ۔ یہِ کرِ شفاعت اللہ تعالیٰ سٕنٛدِس دربارس منٛز تۄہہِ۔ اَسہِ چھَنہٕ کِتابہِ شفاعت کینٛہہ، اَسہِ چھِ یہِ تٲویٖز کِتابہ بنٲومٕژ۔ بچہِ کھوٚت دیُتُس پھۄکھ، بٔڑۍ کٔڑ وۄٹھ دِژٕس، پوٚرُس سورہ فاتحہ، پٔرٕس آیت الکرسی۔ أسۍ چھِ جِن ژلراونہٕ خٲطرٕ یہِ کِتاب تھٲومٕژ۔ یہِ اوس پَزے جِن ژلراونہٕ خٲطرٕ، مگر أمِس ٲسۍ دُنیٲوی جِن تہِ ژلاوٕنۍ۔ أمِس ٲسۍ تِم جِن گالٕنۍ یِم اِنسانَس اَچھو چھِ یِوان اَتھِ۔ نہ، یہِ چھُ قرآنَس کران لَتہٕ موٚنٛڈ، یہِ چھُ سۄنتَن کران لوٚر پار۔ یہِ اوس یِم جِن دُنیا منٛز کڑنہٕ خٲطرٕ آمُت۔ یِتھ پٲٹھۍ صحابہٕ صٲبو کٔڑۍ۔ اکھ جِن اوس روٗمچہِ شکلہِ منٛز، اکھ جِن اوس فارسی شکلہِ منٛز، اکھ جِن اوس بیٚیہِ کُنہِ شکلہِ منٛز۔ صحابہٕ صٲبو ژلرٲے نا یِمے جِن۔ اَسہِ زوٗن قرآن حقیٖر۔ أسۍ چھِ ترٛیشہِ پھۄکھ دِوان، چٮ۪وان، کَلہٕ دود گوٚژھ ژَلُن۔ یقیٖناً چھُ قرآنِ پاکَس یِم تہِ فٲیدٕ، مگر مقصد چھُنہٕ قرآنِ پاکُک یہِ کینٛہہ۔ قرآنِ پاک چھُنہٕ یہِ ایم تہٕ یہِ گول ہٮ۪تھ آمُت اِنسانیتَس کُن کینٛہہ۔ سٲرٕے اِنسانیت چھِ وٕنکیٚنَس تڑپان تہٕ ترسان۔ نہ چھُ امن کُنہِ جایہِ، نہ چھُ سکوٗن کُنہِ جایہِ، نہ چھُ اطمینان کُنہِ جایہِ، نہ چھُ چین کُنہِ جایہِ۔ وجہ کیٛاہ چھُ؟ یُس اُمت ییٚمہِ قرآنِ پاکٕچ حامل اُمت ٲس اللہ تعالیٰ ہن ڈِکلیئر کٔرمٕژ، یِمن یہِ امانت اوس حوالہٕ آمُت کرنہٕ، تُہۍ کٔرِو دُنیاہَس برونٛہہ کنہِ پریکٹیکل اَمیُک پیش۔ امن تہِ یی، سکوٗن تہِ یی، چین تہِ یی، ترقی تہِ گژھِ۔ اُمت چھُ پانہٕ حالہِ حٲران تہٕ مالہِ پریشان، باقی دُنیا کتہِ آسہِ؟ ییٚلہِ خۄجہِ سٕے مٮ۪نٛگہٕ ڈَجہِ، باقی کتہِ روزن کھڑا؟ ییٚلہِ ذِمہٕ دار سٕے رٕژ گٔیہِ، أمِس پتہٕ پتہٕ یِمن پکان اوس، تِم کتہِ روزن کھڑا؟ اَسہِ چھُنہٕ اسلام یِوان وٕنکیٚنَس پرناونہٕ، بہٕ چھُس بار بار یہِ کتھ ونان۔ اگر کُنہِ جایہِ کتھ چھِ یِوان، یہِ چھُ مسلک یِوان پرناونہٕ۔ اگر کُنہِ جایہِ اسلام چھُ یِوان پیش کرنہٕ، یہِ چھُ فرقہٕ تہٕ گروہ بندی ہٕنٛدِ صوٗرتس منٛز یِوان تۄہہِ پِلواونہٕ تہٕ تۄہہِ آپراونہٕ۔ قرآن چھُنہٕ یِوان وننہٕ، سُنت چھَنہٕ نبی صلی اللہ علیہ وسلم سٕنٛز یِوان وننہٕ۔ اِنسانَس چھُنہٕ أمۍ سُنٛد مقصد یاد یِوان پاونہٕ کینٛہہ۔ اِنسانَس چھُنہٕ سُہ وَتھ یِوان ہاونہٕ کینٛہہ، یۄس وَتہِ پٮ۪ٹھ أمِس رۄب چھُ یَژھان وٕچھُن، یہِ گوٚژھ روزُن پَکان۔ اَسہِ کوٚر ممبر تہِ پننٮ۪ن نفسٲنی خواہشاتن خٲطرٕ استعمال۔ مےٚ گژھِ زیُٹھ وَنٕنۍ، مےٚ گژھِ بوٚڑ وَنٕنۍ، مےٚ گژھِ یہِ وَنٕنۍ، مےٚ گژھِ ہُہ وَنٕنۍ۔ میٲنۍ جماعت گژھِ یِنۍ ساروِیو کھۄتہٕ بٔڑ جماعت تصور کرنہٕ، میون گروہ گوٚژھ یُن ساروِیو کھۄتہٕ زیادٕ بوٚڑ گروہ تصور کرنہٕ، میون مسلک یُن ساروِیو کھۄتہٕ زیادٕ برحق مسلک یُن تسلیٖم کرنہٕ۔ اَمے خٲطرٕ گٔے پیٖر تہِ استعمال، سٹیج تہِ گژھان اَمے خٲطرٕ استعمال۔ قرآن چھُ قرآن چہِ جایہِ، رسول روٗد رسول سٕنٛدے جایہِ۔ أسۍ چھِ تَوَے آز اکھ أکِس کَلہٕ پھاٹراونَس پٮ۪ٹھ، أسۍ چھِ تَوَے آز اکھ أکِس نالَس تھپھ شیرنَس، بلکہِ واقعات چھِ یِم تہِ وۄنۍ رونما گژھان۔ اور حد چھُ یہِ کہِ یِم اختلافات چھِ وۄنۍ مسجدن منٛز تہِ گژھان۔ مسلک کِس ناوس پٮ۪ٹھ، برادری ہٕنٛدِس ناوس پٮ۪ٹھ، جماعتن ہٕنٛدِس ناوس پٮ۪ٹھ اُمتس ییٖتیٛاہ ٹُکرٕ آیہِ کرنہٕ، ییٖتیٛاہ ٲسۍ نہٕ اَمہِ برٛونٛہہ زٕہٕنۍ۔ کیٛازِ؟ اَمہِ برٛونٛہہ یِم ٲسۍ قرآن پران، تَوَے اوس نہٕ تِمن پوشان کانٛہہ۔ تِمن اوس پتہٕ "واعتصموا بحبل اللہ جمیعا ولا تفرقوا"، یہِ چھُ قرآن۔ اتھ مقابل زن یہِ خبر کُس مولوی صٲب، ییٚمِس یہِ سبق پرنومُت اوسُکھ، یہِ چھےٚ قرآنٕچ آیت، یہِ چھُ اللہ تعالیٰ سُنٛد حُکُم، أمِس اوس نہٕ مولوی صٲب ہٮ۪کان لورِ پٮ۪ٹھ سٔرٕف تٲرِتھ کینٛہہ۔ مگر اَسہِ چھُنہٕ پتہٕے یہِ چھُ قرآنس منٛز، توے چھِ أسۍ پرٛٮ۪تھ کانٛہہ اِنسان دھوکہٕ ہٮ۪کان دِتھ۔ لے دے کے چھِ اَسہِ اُمید اکھ محمد عربی صلی اللہ علیہ وسلم۔ اور قرآن پاک چھُ تتھ متعلق تہِ یِم اَسہِ خیالات چھِ، یہوٗد و نصارانن یِم عقٲیِد ٲسۍ، نحن ابناء اللہ و احباؤہ، أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ تہٕ چہیتے، اَسہِ گوٚو نہٕ جہنم یِنہٕ وول کینٛہہ، اَسہِ گوٚو نہٕ جنتہٕ منٛز کٕہٕنۍ کڑن وول۔ یِتھَے پٲٹھۍ چھُ یَتھ اُمتَس مُتعلِق تہِ اللہ تعالیٰ ہَن أتھے اندازَس منٛز سمجھاونٕچ کوٗشِش کٔرمٕژ۔ رسوٗل گژھِ پگاہ کھڑا اللہ تعالیٰ سٕنٛدِس دربارَس منٛز۔ ٲخری رسوٗل جناب محمد عربی صلی اللہ علیہ وسلم، یا ربی، اے میانہِ پاک پروردگار، ان قومی، بے شک میٲنۍ قوم، اتھ منٛز چھِ أسۍ تہِ یِوان، اتخذوا هذا القرآن مهجورا، یِمو حظ ترٛٲوے قرآن پاک زندگی منٛز پسہِ پُشت۔ یِم ٲسۍ کومنزمس پتہٕ دوران، یِم ٲسۍ سوشلزمس پتہٕ دوران، یِم ٲسۍ کیپٹلزمس پتہٕ دوران۔ یِمن اوس باقی باقی اِزم یِم دُنیاہس منٛز دۄہ دۄہ نوان ٲسۍ، یِوان ٲسۍ، یِم ٲسۍ تِمنٕے پتہٕ پتہٕ۔ یِمن نہ نکاح وِزِ نبی یاد تہٕ نہ طلاق وِزِ نبی یاد۔ یِمن نہ زٮ۪نہٕ وِزِ قرآن یاد تہٕ نہ مرنہٕ وِزِ اللہ تعالیٰ یاد۔ یِمو اوس پننُے دیٖن کوٚڑمُت، یِم ٲسۍ تٔتی پتہٕ پتہٕ پکان، یِمن چھُنہٕ مےٚ سۭتۍ کٕہٕنۍ تعلق۔ آز چھُکھ ژٕ جج، بہٕ چھُسے مُدعی، یِم چھِ مُجرم، ان کا فیصلہ آپ کریں گے۔ اَسہِ چھُ باسان شاید چھُ میانہِ بدلہٕ دستگیٖر صٲب لڑٲے، دستگیٖر صٲب آسہِ پانہٕ پریشان۔ یہِ چھُس نہٕ بہٕ وَنان کینٛہہ، یہِ چھُ حدیٖث وَنان۔ مےٚ چھُ باسان ریٖشی صٲب گژھِ میانہِ بدلہٕ لڑٲے کرنہِ، اگر شاہ صٲب گژھِ میانہِ بدلہٕ ڈنڈٕ ہٮ۪تھ اللہ تعالیٰ ہَس۔ اَسہِ چھِنہ حظ یِمے عقٲیِد، تَوَے چھِنہ أسۍ تٲر تہِ ترٛاوان، کران تَل کَلہٕ ہِر تٲر، کران چِچہِ تٲر، کران بیٚیہِ کیٛاہ تام، بران بیٚیہِ کیٛاہ تام۔ بُزرگ گوٚژھ خۄش گژھُن، شاید نی مےٚ پگاہ تَتہِ تٲرِتھ اَپور۔ نہ، یِم چھِ غلط عقٲیِد، یِم چھِ مُشرِکانہ عقٲیِد۔ عمل چھِ اِنسانَس پانَس کَرٕنۍ۔ استطاعت مُطٲبِق کَرِ یہِ کوٗشِش، کٔمی پیشی روزِ، کیٛازِ یہِ چھُ اِنسان۔ اَمہِ پَتہٕ ییٚمِس أمِس اِنسانَس ضوٚرَتھ پیٚیہِ، أمۍ آسہِ پَنُن مال، پَنُن جان، پَنُن اہل، پَنُن عیال دیٖنَس پٮ۪ٹھ نِچھاوَر کوٚرمُت، مگر پَتہٕ آسہِ کمزور روٗدمُت توتہِ، أمۍ سٕے کَرِ پَگاہ اللہ تعالیٰ تھَپھ، اللہ تعالیٰ سُنٛد رسوٗل صلی اللہ علیہ وسلم تھَپھ اللہ تعالیٰ سٕنٛدِس دربارَس منٛز۔ بہرحال، یہِ چھُ سُہ اِنسان ییٚمۍ کوٗشِش کٔر۔ بہٕ چھُسے أمِس سُفٲرِش کران، کیٛازِ یہِ چھُ میٲنِس دیٖنَس پٮ۪ٹھ پوٚکمُت۔ بہٕ چھُسے أمِس سُفٲرِش کران جنتَس نِنٕچ، کیٛازِ أمۍ چھُنَے مےٚ پَتہٕ میٲنِس دیٖنَس سَگ دیُتمُت، کُنہِ ساتہٕ پونٛسہٕ سۭتۍ، کُنہِ ساتہٕ ضوٚرَتھ پیٚیَس، أمۍ دیُت خوٗن تہِ اَتھ دیٖنَس۔ قرآن پاکٕکۍ یِم اعلان، مگر أسۍ چھِ بے خبر۔ مےٚ کوٚر گۄڈٕنٮ۪تھ عرض، ماہِ مُبارک آیو اَمے خٲطرٕ۔ یِم چھِ یِم سبق یاد پاوان اِنسانَس۔ ژےٚ مۄکلی مۄہلت کُنہِ ساتہٕ اچانک۔ آز چھُنہٕ برٛونٛہِم پٲٹھۍ گژھان، 70 وُہُر گژھِ بٮ۪مار، پَتہٕ روزِ 10-12 رٮ۪تَن روزِ بٮ۪مار بِستَرَس منٛز، اَتی ٲسۍ توبَس تہِ موقعہٕ، اَتی ٲسۍ واپَس گۄنہَن کٔرۍ استغفار تہِ۔ نہ، آز درٛاو نفر، ہُہ دِژنَس گاڑِ وٲلۍ ٹھِل، مۄکلے أمۍ سٕنٛز زندگی۔ أمِس چھُنہٕ کلمہٕ تہِ اَمہِ ساتہٕ پھوران، ییٚمِس گاڑِ ٹاس وَسہِ، تٔمِس پھورِ حظ کلمہٕ؟ تَوَے ٲسۍ رسول اکرم صلی اللہ علیہ وسلم نجات منٛگان اچانک موت نِش۔ بہٕ چھُس ییٚتٮ۪تھ کھڑا، خبر بیٚیہِ لمحس منٛز آسا کھڑا کِنہٕ نہ، مگر مےٚ چھُ باسان، یُس مےٚ عملی زندگی چھِ، مےٚ چھُ لیکھِتھ اوٚنمُت خۄدا صٲبَس نِش، نہ، بہٕ روزٕ 70 ؤرِین زِندٕ۔ تَوَے چھُس بہٕ وٕنکیٚنَس بے عمل، بد عمل، 70 وٕہٕرۍ کَرَس توبہٕ، ییٚمہِ ساتہٕ سٲری دَنٛد پَتھر پٮ۪ن، پَتہٕ آسہِ نہٕ ہٮ۪کتھٕے حرام کھٮ۪نَس، پَتہٕ میلی نہٕ حرام۔ پَتہٕ یِمہٕ بہٕ کَتٕتھۍ؟ مسجد منٛز بیٚیہِ رَٹہٕ برٛونٛہِم صف۔ پَتہٕ گٔے تسبیح زیٖٹھ، پَتہٕ گوٚو لباس سفید لَٹھ ہیوٗ، پَتہٕ گوٚو دستار بوٚڑ، پَتہٕ گوٚو وۄتھنَس تہِ سبحان اللہ، بیٚہنَس تہِ سبحان اللہ۔ مگر سٲرٕے زندگی کَتٕتھۍ؟ حرام کٲری منٛز۔ سٲرٕے زندگی کَتٕتھۍ؟ اللہ تعالیٰ سٕنٛزِ نافرمٲنی منٛز۔ تَوَے چھُ علامہ اقبال کران شِکوٕ، خوار از مہجوری قرآن شدی۔ أسۍ گٔے ذلیل تہٕ خوار۔ وجہ کیٛاہ چھُ؟ اَسہِ ترٛوو قرآن۔ اتخذوا هذا القرآن مهجورا۔ یِمو ترٛوو قرآن پٔرِتھ پسہِ پُشت۔ علامہ اقبال کران شکایت پننہِ زبانہِ۔ اُمت مسلمہ آس اَسہِ، سٲنِس جوانس، ییٚمۍ PhD آسان کوٚرمُت، مگر قرآن نہٕ تگان لفظن لفظن پرُن کینٛہہ، MSc آسان کوٚرمُت، MPhil آسان، بجہِ بجہِ ڈگری، یہِ چھُ ڈاکٹر، یہِ چھُ انجینئر، آسُن گژھِ۔ مگر أمِس قرآنِ پاکُک ورق ترٛاوو برٛونٛہہ کنہِ، أمِس چھُنہٕ زبان پھورٲنی۔ أمِس چھُنہٕ پہچانٕے گژھان، یہِ چھا الف کِنہٕ بے۔ سماجس منٛز چھِ أمِس وَنان ڈاکٹر صٲب، یقیٖناً، مگر یہِ آسہِ اللہ تعالیٰ سٕنٛدِس دربارس منٛز تہِ یِہوٚے عزت ہٮ۪تھ پگاہ، أمِس وَنان تَتہِ تہِ ڈاکٹر صٲب، أمِس وَنان تَتہِ تہِ انجینئر صٲب۔ علامہ اقبال کران شکایت، اَسہِ ترٛوو قرآن، أسۍ کیٛاہ گٔے؟ خوار از مہجوری، أسۍ گٔے ذلیل تہٕ خوار۔ از مہجوری قرآن شدی، کیٛازِ؟ اَسہِ ترٛوو قرآنِ پاک یَلہٕ اَتھو۔ شکوہ سنج گردشِ دوراں شدی۔ اور بیٚیہِ کیٛاہ شکایت کران؟ حالات چھِ خراب، زمانہ چھُ خراب، وقت چھُ خراب، أسۍ آیہِ مانٛڈوٕ، أسۍ آیہِ متھواونہٕ۔ یہِ چھِ أسۍ خلق کس اٹس بٲرۍ۔ زمانہٕ چھُ خراب، وقت چھُ خراب، دور چھُ خراب، مگر خراب کُس دراصل؟ خراب چھُ انسان پانہٕ۔ خراب چھُ یہِ انسان ییٚمۍ قرآنِ پاک پسہِ پُشت ترٛوو۔ قرآنِ پاک تھووُن سایڈس طاقچس پٮ۪ٹھ، بلکہِ طاقچس پٮ۪ٹھ یہِ چھُ تَتٕے تھاوان یَتٕتھۍ نہٕ واتنُے گژھِ کانٛہہ، کیٛازِ یہِ چھُ عزت تہٕ احترام دِوان قرآنس پننہِ خیالس منٛز۔ یہِ چھُ تھاوان پیٖرٕ کُٹھِس 11 رٮ۪تن تہٕ 29 دۄہن قُلُف کٔرِتھ، کیٛازِ اورٕ چھُ پیٖر صٲبسٕے یوت اَتُن، اَتہِ چھُ قرآن، اَتہِ چھُ باقی چیٖز۔ یہِ چھُنہٕ عام انسانس خٲطرٕ کینٛہہ۔ اقبال فرماو، اے چوں شبنم بر زمیں افتند، اے سُہ اُمت یُس زٔمیٖنَس لٲرِتھ چھِ گٔمٕژ، کَمِکۍ پٲٹھۍ؟ یِتھ پٲٹھۍ شبنم چھِ آسان صُبح یُس پٮ۪وان چھِ زٔمیٖنَس پٮ۪ٹھ، آبہٕ قطرٕ۔ یہِ اُمت چھِ آبہٕ قطرَن ہٕنٛدۍ پٲٹھۍ گٔمٕژ زٔمیٖنَس لٲرِتھ۔ تَوَے چھُس پرٛٮ۪تھ کانٛہہ پَکَن وول لَتہٕ موٚنٛڈ کران۔ شبنمس کیٛاہ چھِ قٕسمت آسان؟ اِنسان سٕنٛدٮ۪ن قدمن لاراونہٕ یِوان، یہِ چھُ مانٛڈنہٕ یِوان۔ اور یہِ اُمت چھِ سٲرٕے بحیثیت مجموعی، انفرادی تہِ تہٕ اجتماعی طور تہِ۔ اَسہِ چھِ یِہوٚے شبنمٕچ حالت گٔمٕژ، تَوَے چھِ أسۍ مانٛڈنہٕ یِوان وٕنکیٚنَس۔ اقبال پاوان اَسہِ زوٚن، در بغل دارے کتابِ زندگی۔ حالانکہ یہِ چھُ سُہ اُمت یِمن بغلس منٛز کیٛاہ چھِ؟ کتابِ زندگی۔ یِمن چھِ زندگی ہٕنٛز کِتاب پانس نِش اتھس منٛز، مگر نظر چھکھ برونٛہہ کُن۔ أمِس چھُ وٕچھان امریکہ کیٛاہ کرِ، أمِس چھُ وٕچھان برطانیہن کیٛاہ ووٚن، أمِس چھُ وٕچھان فرانس کیٛاہ کران، أمِس چھُ وٕچھان فلٲنۍ مُلک کیٛاہ کران، أمِس چھُ وٕچھان چیٖن کوٚت ووت، أمِس چھُ وٕچھان فلٲنۍ مُلک کوٚت ووت، أمِس چھُ وٕچھان فلسطیٖن کمپنی کوٚت وٲژ۔ زندگی ہُنٛد پیغام اوس یِمن، یِمو اوس تھوٚومُت ییٚتھۍ، مگر گوٚمُت چھُکھ مٔشتٕے۔ یہِ چھُ اَتِتھ کَڑٕنۍ، یہِ چھِ تھاوٕنۍ برونٛہہ کَنہِ۔ یہِ چھُ أچھن پٮ۪ٹھ شیٖشہٕ کھالُن۔ اکھ گژھِ آسُن قرآنِ پاک، بیٛاکھ گژھِ آسُن سُنتِ رسول صلی اللہ علیہ وسلم۔ اَدٕ یی دُنیا تَتھ شکلہِ منٛز اَتہِ، یَتھ شکلہِ منٛز اللہ تعالیٰ اَسہِ یَژھان چھُ یہِ ہاوُن۔ شرط چھِ قرآن أکِس اَتھَس منٛز، سُنت بیٚکِس اَتھَس منٛز۔ اللہ تعالیٰ سٕنٛز کِتاب أکِس اَتھَس منٛز، اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم دوٚیمِس اَتھَس منٛز۔ یہِ چھُ وٲحد اکھ تہٕ کُنی نجاتٕچ وَتھ۔ اگر نہٕ یہِ وَتھ اختیار آیہِ کرنہٕ کینٛہہ، یِتھ پٲٹھۍ اَسہِ لَتہٕ موٚنٛڈ گژھان چھِ، یہِ لَتہٕ موٚنٛڈ روزِ برونٛہہ تہِ جٲری۔ اللہ تعالیٰ دِیِن نجات اَمہِ نِش، اللہ تعالیٰ دِیِن اَسہِ بچاو اَمہِ نِش، اللہ تعالیٰ۔